رٲژ سٕنٛدِ 2:30 بجہِ۔ یُس رٲژ سٕنٛدِ 2:30 بجہِ سُنی خان، یورٕ آو SDRF، NDRF، یِمو کوٚر بھرپوٗر معاونہٕ ییٚتہِ۔ اَمہِ سۭتۍ گوٚو سٮ۪ٹھاہ نۄقصان، فصلَس تہِ گوٚو نۄقصان، گَرَن منٛز تہِ گوٚو واریاہ کٲفی نۄقصان، مٮ۪وٕ باغَن گوٚو نۄقصان۔ بیٚیہِ گوٚژھ یہِ سۭتی یُن بَرنہٕ، کیٛازِکہِ یہِ گوٚژھ نہٕ روزُن یَلہٕ کینٛہہ۔ اگر یَلہٕ روٗز، اورٕ یی آب، سُہ یی بیٚیہِ واپَس اَسہِ۔ لیدر دینا، چپو دو، ہم کرتے ہیں۔ لیدر دو تو۔ السلام علیکم، مےٚ چھُ ناو عبدالغنی ڈار، بہٕ چھُس روزان باغ شُکر شاہ۔ اَسہِ ژھیوٚن رٲژ ہٕنٛدِ 2:30 بجہِ ژھیوٚن کھَن، اَمہِ سۭتۍ گوٚو سٮ۪ٹھاہ نۄقصان، فصلَس تہِ گوٚو نۄقصان، گَرَن منٛز تہِ گوٚو واریاہ کٲفی نۄقصان، مٮ۪وٕ باغَن گوٚو نۄقصان۔ اس لیے أسۍ چھِ اپیٖل کران، اَسہِ گوٚژھ یہِ ہسا اَمہِ خٲطرٕ کینٛہہ معاوضہٕ واوضہٕ تَرُن، اَتھ کٔرِو کاروٲیی، اَمہِ خٲطرٕ گوٚژھ کینٛہہ معاوضہٕ اَسہِ تَرُن۔ ایڈمِنِسٹریشن نفر آیہِ، تِمو کوٚر پَنٕنۍ کٲم، تِمو تہِ اَتہِ ٲسۍ بَچہِ وَچہِ، تِم کٔڑۍ تِمو نٮ۪بر، تِم کٔرۍ تِمو ریسکیو۔ اشفاق احمد ڈار، أسۍ چھِ روزان باغ شُکر شاہ، یہِ ژھیوٚن رٲژ سٕنٛدِ 2:30 بجہِ۔ یُس رٲژ سٕنٛدِ 2:30 بجہِ سُنی خان، یورٕ آو SDRF، NDRF، یِمو کوٚر بھرپوٗر معاونہٕ ییٚتہِ۔ جٲنی نۄقصان گوٚو نہٕ کینٛہہ، البتہ فصلَس گوٚو نۄقصان، مٮ۪وَس گوٚو نۄقصان۔ تہٕ بیٚیہِ گوٚژھ یہِ سۭتی یُن بَرنہٕ، کیٛازِکہِ یہِ گوٚژھ نہٕ روزُن یَلہٕ کینٛہہ۔ اگر یَلہٕ روٗز، اورٕ یی آب، سُہ یی بیٚیہِ واپَس اَسہِ۔ اس لیے گوٚژھ یہِ سۭتی گژھُن واپَس بنٛد۔ تہٕ بیٚیہِ کوٗتاہ نۄقصان گوٚو تۄہہِ اَتہِ مکانَن؟ فصلَس گوٚو نۄقصان سورُے، فصل گوٚو سورُے۔ مٮ۪وٕ تہِ ٲسۍ، ژوٗنٛٹھۍ کُلۍ تہِ ٲسۍ اَتہِ واریاہ، واریاہ۔ فصل گوٚو سورُے تباہ، سبزی تہِ گوٚو سورُے۔